السلام عليكم ورحمة الله وبركاته. حامدا ومصليا وبعد. قال النبي صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللہ تبارک و تعالیٰ ہس کُن چھُ بے شمار حمد، ثنا تہٕ شُکر، اور اَمہِ پتہٕ ٲسِن درود و سلام رسول رحمت صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ ناظرین محترم، تُہۍ سٲری مسلمان چھِو بخوبی ییٚمہِ کتھِ نِش واقف کہِ وٕنکیٚنس چھِ علمِ دین کِس سلسلس اندر کٲفی زیادٕ محنت سپدان۔ یہِ علمِ دین تہٕ یہِ علمِ شرعی چھُ وٕنکیٚنس پرٛٮ۪تھ کُنہِ جایہِ واتناونٕچ سعی تہٕ کوٗشش گژھان۔ تہٕ یِم یِم اَمہِ صحیح دین خٲطرٕ محنت چھِ کران، اللہ تعالیٰ کٔرِن تِہنٛز محنت قبول۔ مگر ییٚتہِ أسۍ وٕچھو، ییٚمہِ معاشرٕچ بُنیاد سٲنۍ عزیز، سٲنۍ شفیق نوجوان، دُنیٲوی علومن سۭتۍ سۭتۍ گژھِ انسان پنُن پان منور کرُن دینی علمہٕ سۭتۍ۔ مگر ییٚمہِ کتھِ ہُنٛد چھُ اسہِ علم کہِ پرٛٮ۪تھ أکِس سٲنِس عزیزس چھُنہٕ موقعہٕ آسان ہفتہٕ کِس ہفتس یہِ دینی علم پرنہٕ خٲطرٕ کینٛہہ۔ اوے چھِ وٕنکیٚنس فی کُنہِ ڈسٹرکس منٛز، تحصیلس منٛز، حلقن منٛز، یوٗنٹن منٛز مختلف دینی مراکز آمٕتۍ قٲیِم کرنہٕ۔ یتھ منٛز أسۍ ساوتھٕچ کتھ کرو، اسلام آباد تہِ چھُ اتھ پٮ۪ٹھ محنت سپدان، اور یِتھے پٲٹھۍ چھُ پلوامہِ تہِ اتھ پٮ۪ٹھ محنت سپدان، کۄلگامہِ تہِ چھُ محنت سپدان۔ اور کۄلگام کِسٕے أکِس یوٗنٹس منٛز، أکِس حلقس منٛز آز دارالعلم و تربیہ کہِ ناوٕ سۭتۍ یُس یِمو سنڈے کلاس اتہِ قٲیِم کوٚرمُت چھُ، یتھ منٛز دینی تعلیٖم سۭتۍ سانٮ۪ن عزیز شفیق نوجوانن تہِ اور سانٮ۪ن ہمشیرن تہِ چھِ آراستہٕ کرنہٕ یِوان۔ یہِ کلاس روزِ انشاءاللہ 1:30 بجہِ پٮ۪ٹھ 4 بجن تام پرٛٮ۪تھ کُنہِ آتھوارِ۔ امہِ خٲطرٕ چھِ اتہِ کیو ذمہ دارو یہِ کوٗشش کٔرمٕژ کہِ سٲنِس یتھ سماجس منٛز دِمہو دُنیٲوی علم پرنس سۭتۍ سۭتۍ یہِ دینی علم تہِ۔ ناظرین محترم، اگر تُہۍ سٲری یہِ سٲنۍ کتھ تہٕ صدا تہٕ ندا بوزان چھِو، تیٚلہِ پزِ اسہِ یُس تہِ اتھ أنٛدۍ پٔکۍ ایریا چھُ، یِمن پزِ دارالعلم و تربیہ، یِم زن اتہِ جمعیت اہل حدیث جموں و کشمیرٕکۍ یِم افراد چلاوان چھِ، اتھ منٛز پزِ تۄہہِ پنُن حصہٕ نیُن اور پنُن پان پزِ اتہِ درج کرُن۔ اگر سانہِ بچی کٲنٛسہِ فکرِ ترِ یہِ صحیح عقیدٕ کیٛاہ گوٚو، اگر سٲنِس عزیزس فکرِ ترِ یہِ توحید کیٛاہ گوٚو، یہِ سنت تہٕ حدیث کیٛاہ گوٚو، یہِ علم اللغہ تہٕ علم الفقہ کیٛاہ گوٚو، ضروٗر کرِ سٲنِس یتھ حالتس تبدیل حضرت اللہ جل شانہ جل ذکرہ۔ اساتذہ کرامن ہُنٛد چھُنہٕ ونُن کینٛہہ، تِم چھِ سٲری دیٖن زانن وٲلۍ۔ اتہِ آسہِ انتظام بچن خٲطرٕ تہِ تہٕ بچین خٲطرٕ تہِ۔ بچن ہُنٛد آسہِ الگ انتظام اور بچن ہُنٛد آسہِ الگ انتظام۔ یاد تھٲیزیو میانیو عزیزو، یُس یہِ دارالعلم و تربیہ چلان چھُ، یہِ چھُ چلان اسہِ کھۄڈوٕنۍ کِس علاقس منٛز۔ کھۄڈوٕنۍ کِس علاقس منٛز چھُ اسہِ دارالعلم و تربیُک یہِ کلاس یِمو صحیح کوٚرمُت۔ 1:30 بجہِ پٮ۪ٹھ آسہِ کلاس چلان 4 بجن تام۔ علماء دین آسن تۄہہِ امہِ قرآن و سنت کیو نصوصو سۭتۍ محظوظ کرنٕچ کوٗشش کران۔ لہذا سٲری ییٖزیو، اتہِ نِیِو فارم اور اتہِ کٔرِو ایڈمِشن۔ انشاءاللہ اللہ تعالیٰ کریو تۄہہِ دُنیا تہِ آباد، بیٚیہِ کریو دیٖن تہِ آباد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔